دوٚیِم اختلاف یُس اَسہِ بیان کریو بریلوین تہٕ کٕمن درمیان، دیوبندین درمیان، سُہ چھُ ختمِ نبوتُک مسلہٕ۔ یعنی واضح الفاظن منٛز کرٕ بہٕ بیان، بریلوین ہُنٛد عقیدٕ چھُ نبی لولاک صلی اللہ علیہ وسلمن پتہٕ یی نہٕ کانٛہہ نبی۔ حضور صلی اللہ علیہ وسلم چھِ کیٛاہ؟ خاتم النبیین۔ یعنی حضورن ہٕنٛدِس زمانس منٛز یا حضورن پتہٕ قیامتس تام ہیٚکہِ نہٕ کٕہٕنۍ تہِ نبی یا رسول پٲدٕ گٔژھِتھ۔ اتھ برعکس ییٚلہِ تُہۍ دیوبندین ہُنٛد عقیدٕ وٕچھِو، دیوبندین ہُنٛد عقیدٕ چھُ نبی لولاکن پتہٕ اگر کانٛہہ نبی یِیہِ، حضورن ہٕنٛدِس ختمِ نبوتس پیٚیہِ نہٕ اثر، انکار نسا گژھِ نہٕ کینٛہہ، کٕہٕنۍ فرق نسا پیٚیہِ نہٕ کینٛہہ۔ یہِ چھُ حقیقی دیوبندین ہُنٛد عقیدٕ، یعنی نبی لولاک صلی اللہ علیہ وسلمن پتہٕ ہسا ہیٚکہِ بیٛاکھ نبی نعوذ باللہ من ذالک معاذ اللہ کیٛاہ یِتھ، یعنی کانٛہہ نبی یا رسول ہیٚکہِ پٲدٕ گٔژھِتھ۔ وۄنۍ ییٚلہِ أسۍ سمجھو بریلوین ہُنٛد عقیدٕ کیٛاہ چھُ، یہِ چھَنہٕ زبٲنۍ پٮ۪ٹھ، آز چھِ کینٛہہ گِنے چُنے دیوبند، حالانکہ کٔشیٖرِ منٛز چھَنہٕ دیوبندیت کینٛہہ، کینٛہہ گِنے چُنے افراد چھِ، نفر ڈاے چھِ ییٚتہِ دیوبند، باقٕے چھَنہٕ دیوبندیت ییٚتہِ۔ ییٚتہِ چھِ الحمدللہ سُنی صحیح العقیدہ، تِم اہل اعتقاد روزن وٲلۍ، یِہُنٛد عقیدٕ یہِ چھِ نبی لولاک صلی اللہ علیہ وسلمن پتہٕ ہیٚکہِ نہٕ قیامتس تام کانٛہہ نبی یا رسول پٲدٕ گٔژھِتھ، کٕہٕنۍ نبی یی نہٕ، سون نبی رحمت صلی اللہ علیہ وسلم چھِ خاتم النبیین۔ دیوبندین ہُنٛد عقیدٕ چھِ نبی رحمتن پتہٕ ہسا ہیٚکہِ نعوذ باللہ من ذالک معاذ اللہ کانٛہہ نبی پٲدٕ گٔژھِتھ۔ ییٚلہِ وۄنۍ أسۍ وٕچھو، اکھ گوٚو زبٲنی، یِم چھِ تقریر کران، مجالس کران، پنُن سُہ گنٛد چھُپاونہٕ خٲطرٕ، تِژھ چھنہٕ کتھ کِہیٖنۍ۔ عقیدٕ چھُ آسان کتابو سۭتۍ ثٲبت۔ عقیدٕ ییٚلہِ وٕچھُن آسہِ کٲنٛسہِ جماعتُک بیک گراوُنٛڈ تہٕ حقیٖقت کیٛاہ چھِ، تمہِ خٲطرٕ چھِ تمہِ جماعت کٮ۪ن مسلم شخصیاتن، تٕہنٛدٮ۪ن اکابرن ہٕنٛزن کتابن آسان مطالعہ کرُن۔ یہِ تِمن کتابن منٛز درج آسہِ أہنٛدیو اکابرو کوٚرمُت، تی چھُ امہِ جماعتُک عقیدٕ تہِ آسان۔ وۄنۍ ییٚلہِ أسۍ نظر ترٛاوو بریلوین ہُنٛد عقیدٕ کیٛاہ چھُ ختمِ نبوتس متعلق، یہِ چھِ مےٚ نِش کتاب سیدی اعلیٰ حضرت علیہ رحمان ہٕنٛز العطایا النبویہ فی الفتاوی رضویہ، یعنی فتاوی رضویہ شریف۔ یہِ چھِ 14ہِم جلد مےٚ نِش موجود، یتھ منٛز چھِ سیدی اعلیٰ حضرت علیہ رحمہ اکھ رسالے درج کران حضور صلی اللہ علیہ وسلم ہٕنٛدِس ختمِ نبوتس متعلق، یعنی حضور صلی اللہ علیہ وسلم چھِ ٲخری نبی، خاتم النبیین، نبی رحمتن پتہٕ ہیٚکہِ نہٕ کانٛہہ نبی پٲدٕ گٔژھِتھ۔ ییٚتہِ چھِ اعلیٰ حضرت گۄڈٕنیتھٕے آیت مبارک درج کران کہ ما کان محمد ابا احد من رجالکم ولکن رسول اللہ و خاتم النبیین، یعنی نبی رحمت ہسا چھِ ٲخری نبی، نبی رحمت چھِ ٲخری نبی، حضورن پتہٕ ہیٚکہِ نہٕ کانٛہہ نبی پٲدٕ گٔژھِتھ کِہیٖنۍ۔ بلکہ امام غزالی علیہ رحمہ چھِ بیان فرماوان کہ دپان خاتم النبیین یُس معنی چھِ، خاتم النبیینُک معنی یُس چھِ، امہِ کِس معنیس پٮ۪ٹھ چھُ اُمتُک اجماع، یعنی خاتم النبیین کِس معنیس پٮ۪ٹھ چھُ اُمتُک اجماع۔ نبی رحمت صلی اللہ علیہ وسلم ہسا چھِ ٲخری نبی، قیامتس تام ہیٚکہِ نہٕ کانٛہہ نبی، نبی رحمتن پتہٕ پٲدٕ گٔژھِتھ کِہیٖنۍ۔ اتھ پٮ۪ٹھ ہسا چھِ اجماع۔ اور یُس اتھ عقیدس انکار کرِ، سُہ شخص ہسا چھُ اجماعُک منکر۔ یہِ چھُ امام غزالی علیہ رحمہ بیان فرمان۔ اگر حوالہٕ آسن ضروٗرت، اعلیٰ حضرتن ہٕنٛز فتاوی رضویہ شریف 14ہِم جلد چھُ مطالعہ کرُن، تۄہہِ ترِ سورُے انشاءاللہ الرحمن بریلوین ہُنٛد عقیدٕ فکرِ، بریلوین کیٛاہ عقیدٕ چھِ سیدی اعلیٰ حضرتن پیش کوٚرمُت۔ تہٕ أتھی عقیدس پٮ۪ٹھ چھِ أسۍ تہِ وُنیُک تام الحمدللہ قٲیِم تہٕ دٲیِم۔ مرنہٕ کِس دمس تام تھٲیِن اللہ تعالیٰ أتھۍ عقیدس پٮ۪ٹھ قٲیِم تہٕ دٲیِم، یُس اَسہِ اعلیٰ حضرتن دیُت۔ وۄنۍ روٗد سوال دیوبندین ہُنٛد۔ دیوبندین ہُنٛد عقیدٕ کیٛاہ چھِ ختمِ نبوتس متعلق؟ یہِ وٕچھِو تُہۍ، یہِ چھِ کِتاب تحذیر الناس، یہِ چھِ اثر ابن عباس رضی اللہ تعالیٰ عنہس متعلق یُس سوال چھِ گژھان۔ یہِ چھِ لیچھمٕژ، یِمو چھِ لیوٚکھمُت أمِس حجت الاسلام حضرت قاسم العلوم والخیرات مولانا محمد قاسم۔ قاسم نانوتوین چھِ یہِ کِتاب لیچھمٕژ، یُس بانی دارالعلوم دیوبند اوس۔ یہِ چھِ گۄڈٕنیتھٕے لیکھان صفحہ نمبر 3ہس پٮ۪ٹھ۔ صفحہ نمبر 3 یُس ییٚتہِ چھِ، ییٚمہِ تحذیر الناسٕچ، یہِ چھِ یَتھ منٛز لیکھان، دَپان، اول معنی خاتم النبیین معلوم کرنی چاہیے۔ دَپان، اول پَزِ خاتم النبیینُک معنی کَرُن اَسہِ کیٛاہ؟ معلوم، خاتم النبیینس کیٛاہ چھِ معنی بنان۔ دَپان، تاکہ فہم جواب میں کچھ وقت نہ ہو۔ سو عوام کے خیال میں رسول اللہ صلی اللہ علیہ وسلم کا خاتم ہونا بہی معنی ہے کہ آپ کا زمانہ انبیاء سابق کے زمانہ کے بعد اور آپ سب میں آخری نبی ہے، مگر اہل فہم پر روشن ہوگا کہ تقدم یا تأخر زمانی میں بالذات کچھ فضیلت نہیں، نعوذ باللہ من ذالک۔ یہِ چھِ دیوبندین ہُنٛد حقیقی عقیدٕ حض کہِ دپان حضوٗرن ہُنٛد ٲخری نبی آسُن، یہِ نہ سا چھَنہٕ کانٛہہ فضیلت، نعوذ باللہ من ذالک کینٛہہ۔ یتھ متعلق مےٚ بیان کوٚر کہِ امام غزالی علیہ رحمہ دپان امتُک اجماع چھِ اتھ معنس منٛز کہِ حضوٗرن ہٕنٛدِ خاتم النبیینُک معنی یُس چھُ، خاتم النبیینس معنی ٲخری نبی، اتھ پٮ۪ٹھ چھُ امتُک اجماع۔ یُس اتھ عقیدس انکار کرِ، حضوٗر نہ سا چھِنہٕ ٲخری نبی کِہیٖنۍ، سُہ ہسا چھُ اجماعُک کیٛاہ؟ منکر۔ یتھ کتھِ پٮ۪ٹھ امتُک اجماع آسہِ، یہِ ہسا چھُ خاتم النبیینُک معنی ہسا چھُ ٲخری نبی۔ یتھ کتھِ پٮ۪ٹھ امتُک اجماع آسہِ، دیوبندین ہُنٛد مولوی چھُ دپان، یہِ ہسا چھُ عوامُک خیال، یہِ نہ سا چھنہٕ اہلِ فہمن ہُنٛد، یعنی سمجھدار لُکن ہُنٛد معنی نہ سا چھنہٕ یہِ، سمجھدار لُکھ نہ سا چھنہٕ خاتم النبیینس معنی سمجھان ٲخری نبی۔ حالانکہ یہِ چھِ پنٕنۍ کتھ، أمِس 1450 ؤرین منٛز چھنہٕ کٲنٛسہِ معتبر عالمِ دیٖنن یہِ فتویٰ لگومُت کہِ یتھ خاتم النبیینس یہِ معنی کوٚرمُت کہِ خاتم النبیینُک معنی نہ سا چھنہٕ ٲخری نبی۔ ییٚلہِ یہِ کتھ وۄنۍ دیوبندی مولوی قاسم نانوتوین برونٛہہ کُن پکنٲو، ییٚلہِ وۄنۍ تشریح کران کران گوٚو، پتہٕ ووت یہِ برونٛہہ کُن صفحہ نمبر 50 پٮ۪ٹھ۔ امہِ پتہٕ لٲج یِم بحث کرٕنۍ، دوٚپُن، اگر خاتم النبیینُک معنی چھُنہٕ ٲخری نبی، یعنی حضوٗرن ہُنٛد ٲخری نبی، اتھ چھنہٕ کانٛہہ فضیلت کینٛہہ، بلکہ اگر بالفرض بعد زمانہ نبوی صلی اللہ علیہ وسلم کوئی نبی پیدا ہو تو بھی خاتمیت محمدی میں کچھ فرق نہ آئے گا، نعوذ باللہ من ذالک۔ یہِ چھُ دیوبندین ہُنٛد حقیقی عقیدٕ۔ قاسم نانوتوی لیکھان، دپان، اگر نبی رحمتن پتہٕ کانٛہہ نبی پٲدٕ گژھِ، بالفرض اگر کانٛہہ نبی رحمتن پتہٕ کانٛہہ نبی پٲدٕ گژھِ، ختم نبوتس منٛز نہ سا پیٚیہِ نہٕ کانٛہہ اثر، خاتمیت محمدی منٛز ہسا پیٚیہِ نہٕ کٕہٕنۍ تہِ فرق کینٛہہ، نعوذ باللہ من ذالک۔ وٕچھِو، یہِ چھُ حقیقی دیوبندین ہُنٛد عقیدٕ۔ یِم کٔشیٖرِ منٛز یِم ڈاے نفر چھِ آسان، کرٛٮ۪کہٕ دِوان، ختمِ نبوتٕکۍ گٔے أسۍ کم تام تہٕ کم تام، فلٲنی تہٕ فستٲنی، سُہ چھُ یِمن یہِ چھُپاونہٕ خٲطرٕ آسان تِم کانفرنسہٕ کرنہِ۔ یُس تِم اجتماع چھِ مسجدن منٛز آسان نعرٕ دِوان، أسۍ ہسا چھِ ختمِ نبوتٕکۍ مانن وٲلۍ، اَسہِ ہسا کٔر فلٲنی جایہِ ختمِ نبوتٕچ کانفرنس، سُہ چھُ تَمیُک حقیٖقت چھِ ییٚمۍ سٕنٛز یہِ عبارت چھِ عوام الناسس منٛز چھُپاوٕنۍ۔ کیازِ عوام الناسس اگر یہِ عقیٖدٕ لگہِ پتہ، دیوبندین ہُنٛد حقیٖقی عقیٖدٕ چھُ، نبی رحمتن پتہٕ تہِ ہیٚکہِ کانٛہہ نبی یِتھ، ختمِ نبوتس پیٚیہِ نہٕ اثر۔ وٕچھِو، ییٚمہِ کتھِ کوٚت واتنوو اُمت۔ ییٚلہِ قاسم نانوتوین یہِ دعویٰ کوٚر، نبی رحمتن پتہٕ اگر کانٛہہ نبی یِیہِ، ختمِ نبوتس گژھِ نہٕ انکار، ختمِ نبوتس پٮ۪ٹھ پیٚیہِ نہٕ کانٛہہ اثر۔ یہِ کتھ ٲس وٕنہِ کرنَے، مرزا قادیانی ییٚلہِ دعوی نبوت کوٚر، غلام محمد قادیانی، ییٚمہِ ساتہٕ أمۍ دوٚپ، سُہ شوٹھ ہسا چھُ کیٛاہ؟ نبی ہسا چھِ۔ تٔمۍ سٕنٛدٮ۪ن مانن والٮ۪ن ییٚلہِ وۄنۍ علماء کرامو پکڑ لٔج کرٕنۍ، یہِ ہسا چھُ کُفر۔ کیازِ حضور نبی رحمت صلی اللہ علیہ وسلم چھِ ٲخری نبی، تِمن پتہٕ ہیٚکہِ نہٕ کانٛہہ نبی یِتھ۔ تِمو لیچھِ کِتاب، مےٚ نِش چھِ واریاہ مُختٔلِف کِتاب، لیکن اکھ کِتاب ہاوٕ بہٕ یہِ۔ یہِ چھِ کِتاب آیت خاتم النبیین اور جماعت احمدیہ کا مسلک۔ یِمو لیچھ کِتاب خاتم النبیینُک معنی نہ سا چھُنہٕ ٲخری نبی۔ وٕچھِو دٔلیٖل کیٛاہ دِژٕکھ، ریفرنس کیٛاہ دِژٕکھ بطورِ دٔلیٖل تٲیٖد پننہِ کتھِ کرنہٕ خٲطرٕ، یعنی اگر نبی رحمتن پتہٕ کانٛہہ نبی یی، ختمِ نبوتس گژھِ نہٕ انکار۔ یِمو لیچھ کِتاب، یہِ چھِ یِہوٚے کِتاب، آیت خاتم النبیین، صفحہ نمبر 33 پٮ۪ٹھ۔ یِمو تہِ لیچھ یِہوٚے قاسم نانوتوی سٕنٛز ییٚمے تحذیر الناسٕچ عبارت کٔر یِمو درٕج پننِس دفاعس اندر، صفحہ نمبر 33 پٮ۪ٹھ۔ یہِ کیٛاہ؟ یِہوٚے عبارت۔ یِہوٚے عبارت کٔر یِمو پیش، اگر بالفرض بعد زمانہ نبوی صلی اللہ علیہ وسلم کوئی نبی پیدا ہو تو بھی خاتمیت محمدی میں کچھ فرق نہ آئے گا۔ یِمو تہِ لیچھ یِہوٚے دٔلیٖل، دوٚپُکھ اگر، مرزا غلام محمد قادیانی گوٚو کٲفِر، کیازِ تٔمۍ کوٚر ختمِ نبوتُک دعویٰ، تٔمۍ دوٚپ نبی رحمتن پتہٕ ہسا چھُ سُہ شوٹھ نبی، ییٚلہِ سُہ گوٚو کٲفِر، یہِ کپٲرۍ بنیو قاسم العلوم والخیرات، یہِ کپٲرۍ بنیو حجت الاسلام؟ قادیانی چھِ یہِ دعویٰ آز تہِ کران، دپان چھِ اگر ہسا مرزا قادیانی گوٚو نبوتُک دعویٰ کرنہٕ پتہٕ بنیو کٲفِر، قاسم نانوتوی چھُ بدرجہ اولیٰ کٲفِر۔ یہِ چھِ قادیانی دِوان دٔلیٖل پننہِ کِتابہِ اندر، یُس ہسا دپہِ غلام محمد قادیانی چھُ کٲفِر، تیٚلہِ چھُو تۄہہِ گۄڈٕ مانُن کٲفِر کُس؟ قاسم نانوتوی، ییٚمۍ دوٚپ نبی رحمتن پتہٕ اگر کانٛہہ نبی یِیہِ، ختمِ نبوتس پٮ۪ٹھ پیٚیہِ نہٕ کانٛہہ اثر۔ ییٚلہِ نہٕ اثر پیٚیہِ کِہیٖنۍ، غلام محمد قادیانی ہسا آو۔ لہذا اگر تُہۍ دٔپِو یہِ چھُ کٲفِر، تیٚلہِ چھُ گۄڈٕ مانُن کٲفِر کُس؟ قاسم نانوتوی، دارالعلوم دیوبندُک بانی، یُس دیوبندین ہُنٛد بب چھُ، یہِ چھُ تۄہہِ گۄڈٕ مانُن کٲفِر۔ ییٚلہِ وۄنۍ یِم یِم چیٖز دیوبندین برونٛہہ کنہِ آیہِ، قادیانی حض چھِ سانے عبارت دفاعس منٛز، پننِس دفاعس منٛز پیش کران، یِمو لاج ختمِ نبوت چہِ کانفرنسہٕ کرنہِ۔ حقیٖقت چھنہٕ تٔمۍ ختمِ نبوتس سۭتۍ چھنہٕ یِمن دوٗر تامتھ کانٛہہ لین دین کِہیٖنۍ، بلکہِ یہِ چھِ بچاوُن۔ یہِ چھُ چھُپاوُن، عوام الناسس گٔژھ نہٕ حقیٖقت لگٕنۍ ییٚمِچ کیٛاہ؟ پتہ کِہیٖنۍ۔ ییٚلہِ وۄنۍ یِہے کِتاب سیدی اعلیٰ حضرتن وٕچھ، یِہے عبارت سیدی اعلیٰ حضرت علیہ الرحمہ نِش وٲژ، حضرت فلٲنی دارالعلوم دیوبندُک بانی قاسم نانوتوی چھُ دپان، اگر ہسا نبی رحمتن پتہٕ تہِ کانٛہہ نبی پٲدٕ گژھِ، ختم نبوتس منٛز پیٚیہِ نہٕ کانٛہہ فرق۔ یہِ عبارت ییٚلہِ اعلیٰ حضرت نِش وٲژ، سیدی اعلیٰ حضرتن کٔر یِہے عبارت پیش، اتھ پٮ۪ٹھ دیُتُن فتویٰ کہِ قاسم نانوتوی نہ سا چھنہٕ مسلمان، یہِ ہسا بنیو ختم نبوتُک منکر، یعنی ییٚمۍ ہسا کوٚر ختم نبوتس کیٛاہ؟ انکار، یہِ ہسا چھِ کٲفر۔ ییٚلہِ وۄنۍ اعلیٰ حضرتن فتویٰ دیُت، یہِ عبارت تہٕ پنُن فتویٰ یُس اعلیٰ حضرتن تحریر کوٚر، یہِ ترٛوو اعلیٰ حضرتن علماء حرمین شریفن برونٛہہ کنہِ۔ یعنی تمہِ وقتہٕ کٮ۪ن مکہ معظمہ تہٕ مدینہ منورہ کٮ۪ن جید علماء کرام یِم ٲسۍ، تِمن برونٛہہ کنہِ یتھ عبارتہِ متعلق کیٛاہ چھُ تُہُنٛد خیال؟ یُس شخص ونہِ نبی رحمتن پتہٕ اگر کانٛہہ نبی ییہِ، پٲدٕ گژھِ، ختم نبوتس پیٚیہِ نہٕ کانٛہہ اثر کِہیٖنۍ۔ تمہِ وقتہٕ گوٚو 35 علماء کرامو دیُت فتویٰ، من شک فی کفرہ وعذابہ فقد کفر۔ یُس ہسا قاسم نانوتوی سٕنٛدِس کفرس تہٕ عذابس منٛز شک کرِ، سُہ شخص تہِ ہسا چھُ کیٛاہ؟ کٲفر۔ ییٚلہِ وۄنۍ تِمو فتویٰ دیُت، سُے فتویٰ گوٚو شایع، تتھ کتابہِ پٮ۪ٹھ ناو حسام الحرمین، یتھ منٛز 35 علماء کرامو اعلیٰ حضرت نِس فتواہس تصدیق چھِ کٔرمٕژ۔ یُس ہسا اعلیٰ حضرتن قاسم نانوتویس پٮ۪ٹھ فتویٰ لوگو، سُہ ہسا چھُ حق لوگومُت اعلیٰ حضرتن، سُہ فتویٰ نہ سا چھُنہٕ غلط۔ ییٚلہِ وۄنۍ یہِ کتاب حسام الحرمین ہندوستانس اندر چھپے، ہندوستان کیو تقریباً 200-300 علماء کرام چھِ تِم، یِمو ییٚمہِ کتابہِ ہٕنٛز تصدیق کٔر۔ اعلیٰ حضرتن یُس قاسم نانوتویس پٮ۪ٹھ تحذیر الناس چہِ عبارتہِ پٮ۪ٹھ پکڑ چھِ کٔرمٕژ، سُہ ہسا چھِ اعلیٰ حضرتن حق ووٚنمُت، سُہ فتویٰ ہسا چھُ صحیح، سُہ نہ سا چھُنہٕ غلط۔ قاسم نانوتوی چھِ ختم نبوتُک منکر، ختم نبوت کِس انکار کرنہٕ کِس بنیادس پٮ۪ٹھ ہسا چھُ قاسم نانوتوی کٲفر، یہِ نہ سا چھُنہٕ مسلمان۔ حسام الحرمین کِس تصدیقس منٛز چھِ علماء ہندوستان کیو تقریباً 200-300 علماء کرامو اعلیٰ حضرت نہِ کتاب حسام الحرمینس تصدیق کٔرمٕژ، یُس کتاب پتہٕ الصوارم الہندیہ کہِ ناو سۭتۍ شایع ہندوستانس اندر گٔیہِ۔ یِہے اختلاف چھُ دیوبندین آز سٲنِس اعلیٰ حضرتس سۭتۍ۔ یِمن چھِ پَیی، اگر نہٕ اعلیٰ حضرتن قلم تُجاو کِہیٖنۍ، یِم گُستٲخی نیرہا نہٕ ننہِ۔ یِمو آسن کتاب بدلایمٕژ، حالانکہ یِمو کوٚر رد و بدل کتابن منٛز، یِمو چھپایہِ واریاہ عبارتہٕ، کٔر یِمو غٲبٕے۔ یِمن چھِ پَیی، اگر اعلیٰ حضرتن یہِ قلم تُجاو نہٕ کِہیٖنۍ، یِم نیرہن نہٕ، سٲنۍ یِم بے ایمان نیرہن نہٕ نٔنۍ، سٲنۍ ختم نبوتس پٮ۪ٹھ ڈاکہٕ تراون وٲلۍ نیرہن نہٕ نٔنۍ۔ یِہے سوال چھُ، وٕچھِو تُہۍ، مےٚ کوٚر أتھۍ بیان، یِہے وجہ چھُ یِمن اعلیٰ حضرتس سۭتۍ کیازِ چھُ یِمن اختلاف، وجہ چھُ یِہے۔ اسہِ کیازِ چھُ یِمن سۭتۍ اختلاف؟ وجہ چھُ یہِ، یِمن چھُ اختلاف، اعلیٰ حضرتن ہسا کٔڑۍ سٲنۍ اکابر نٔنۍ، یِمو کٔڑۍ سانہِ اکابرن ہٕنٛز گُستٲخی ننہِ۔ یِمن چھُ سُہ ضد۔ اسہِ چھُ یہِ اختلاف، یِم ہسا چھِ ختم نبوتٕکۍ منکر، یِمن پتہٕ یی نہٕ نماز، یِم ہسا چھِ دینِ اسلامس کیٛاہ؟ خارج، یِم نہ سا چھِنہٕ مسلمان۔ یِہُنٛد حقیٖقی عقیدٕ ہسا چھُ یِہے۔ قاسم نانوتوی چھِ مرزا قادیانیس استاد۔ دروازٕ کھول قاسم نانوتوین، دعویٰ کوٚر مرزا غلام محمد قادیانی۔ یعنی یہِ چھُ استاد، غلام محمد قادیانی بنیو شاگرد۔ کیازِ یِم چھِ دعویٰ کران، اگر ہسا غلام محمد قادیانی کٲفر، گۄڈٕ چھُ مانُن کٲفر کُس؟ قاسم نانوتوی۔ دٔپِو، گۄڈٕ چھُ استاد مانُن کٲفر، پتہٕ چھُ مانُن کٲفر غلام محمد قادیانی۔ اسہِ نزدیٖک چھِ دُشوے کٲفر، غلام محمد قادیانی تہِ ختم نبوتُک منکر تہٕ کٲفر، قاسم نانوتوی تہِ ختم نبوتُک منکر تہٕ کٲفر۔ اسہِ نزدیٖک چھنہٕ أکِس متعلق اکھ پالسی تہٕ بیٚکِس متعلق بیٛاکھ، بلکہِ أسۍ چھِ دُشوے دپان، یتھ کیٹاگری منٛز اسہِ غلام محمد قادیانی چھُ تھوٚومُت ختم نبوتُک منکر تہٕ کٲفر، تٔتی کیٹاگری منٛز چھُ اسہِ تھوٚومُت قاسم نانوتوی تہِ ختم نبوتُک منکر تہٕ کٲفر۔ لہذا یِہے چھُ بریلوین تہٕ دیوبندین اختلاف۔ عوام الناس کرِ پانے فٲصلہٕ۔ بار بار چھُس بہٕ یِہے کتھ ونان، عوام الناس کرِ پانے فٲصلہٕ۔ سٲنۍ کٲم چھِ عدالت لاگٕنۍ، فٲصلہٕ کرِ عوام الناس۔ کیازِ أسۍ ونو نہٕ کٲنٛسہِ، ژٕ مان سا سون عقیٖد، ژٕ مان سا فلٲنی جماعتُک عقیٖد۔ انصاف چھُ، اگر نبی رحمتن سۭتۍ أکِس اُمتی، سُہ اُمتی مانون ییٚمِس زیادٕ عمل تہِ آسہِ نہٕ کِہیٖنۍ، علم تہِ آسٮ۪س نہٕ کِہیٖنۍ، پتہٕ دپوس یِمن شخصن منٛز کر ژٕ فرق بیان۔ یُس دپان ختم نبوتُک منکر ہسا چھُ کٲفر، یُس أمِس پٔتۍ کِنۍ نماز پرِ، أمِس مسلمان زانہِ، تٔمِس نسا یِیو نہٕ نماز۔ عام مسلمانس کرو أسۍ سوال، ژٕے کر سا غور، یُس دپہِ نبی رحمتن پتہٕ یی کانٛہہ نبی، ختم نبوتس منٛز نسا پیٚیہِ نہٕ فرق، ژٕ زانہنا یہِ مسلمان، ژٕ چھُکھا أمِس پٔتۍ کِنۍ نماز پرنہٕ خٲطرٕ تیار کِنہٕ نہ؟ یہِ تہِ ہیٚکہِ ؤنِتھ، نسا بہٕ پرٕ نہٕ أمِس پٔتۍ کِنۍ نماز۔ یِہے عقیٖدٕ چھُ بریلوین، یِمن پٔتۍ کِنۍ نسا یی نہٕ نماز، یوٚتامَتھ نہٕ یِم پننِس ییٚمِس قاسم نانوتویَس اسلامُک دُشمن تہٕ ختمِ نبوتُک دُشمن تہٕ کٲفِر سمجھن، توٚتامَتھ چھِ یِمن سۭتۍ اَسہِ اختلاف۔ کیٛازِ سون عقیٖدٕ چھُ، الحمدللہ، سُنی صحیح العقیدہ حنفی بریلویَن ہُنٛد عقیٖدٕ چھُ، نبی رحمت صلی اللہ علیہ وسلم چھِ ٲخری نبی، حضوٗرن پتہٕ ہیٚکہِ نہٕ کانٛہہ نبی پٲدٕ گٔژھِتھ، کانٛہہ نبی یی نہٕ کِہیٖنۍ۔ قیامتس تام چھُ نبی رحمت صلی اللہ علیہ وسلمن تھوٚومُت ؤنِتھ، کانٛہہ نبی ہیٚکہِ نہٕ پٲدٕ گٔژھِتھ۔ لہذا عوام الناسس چھم یِہے گُزٲرِش، خبردار گٔژھِو، بریلویَن تہٕ دیوبندٮ۪ن چھَنہٕ ختمِ شریف لڑٲے، یِمو دِژ بدل رنگت۔ دیوبندٮ۪ن ہُنٛد حقیٖقی عقیٖدٕ چھُ نبی رحمتن پتہٕ ہیٚکہِ کانٛہہ نبی یِتھ، یِم چھَنہٕ ختمِ نبوت مانان، یِم چھِ مُنکِر ختمِ نبوتٕکۍ دیوبندۍ۔ یہِ پزِ عوام الناسس یاد تھاوُن۔ السلام علیکم ورحمۃ اللہ۔